اکثر باغن منٛز چھنہٕ زٔمیٖندارس واقفیت کہِ مےٚ کمہِ ساتہٕ کیاہ چھُ کرُن، بٮ۪مٲرۍ کیاہ چھِ تہٕ علاج کیاہ چھُ. تُہۍ ؤنِو یتھ کُلِس کیازِ چھِ لۄکٹِسٕے یوٗت آوُٹ پُٹ، یِژھ فٕلورِنٛگ کیازِ چھِ یتھ کُلِس؟ یہِ کُل چھُ ساینٹِفِک بیسن پٮ۪ٹھ بناونہٕ یِوان، مینٹین کرنہٕ یِوان. أسۍ تہِ چھِ وۄنۍ یِتھَے پٲٹھۍ واریاہَس گوٚو بہٕ اَتھ منٛز گَرِ تہِ خبردار، ییٚتہِ تہِ ہیوٚچھ مےٚ. مُمکِن مےٚ آیہِ ہمسایَس ییٚمہِ ساتہٕ مےٚ یورٕ دوا ووت، مےٚ تہِ کوٚر دوا، وقتہٕ وقتہٕ کوٚرُم دوا، تہٕ تٔمِس گٔے واریاہ خبردار. مگر لُکَن چھَنہٕ وٕنہِ لُکھ چھِنہٕ ہُشار گژھان کینٛہہ. اگر لُکھ ہُشار گژھن، یہِ اپنی غُربت کو خود دوٗر کر سکتے ہیں. ڈٔکھرِ پٮ۪ٹھ چھُ اَڑوٲنِس، یہِ لَبرِس پٮ۪ٹھ چھُ یہِ ژوٗنٛٹھۍ کُل، مگر کَمہِ طٔریٖقہٕ چھُ یہِ؟ اَتھ چھُ پیٚرمہِ طرفہٕ والُن، بٔرمہِ طرفہٕ کھالُن، تاکہِ اَتھ گژھِ پَنٕنۍ بیس برابر، یہِ کھیٚیہِ گژھِ فٔٹلایزَر برابر، یہِ برابر برابر واتہِ اَتھ کھٮ۪ن. تُہۍ وٕچھِو مینٹین کَمہِ طریٖقہٕ چھُ میون زٔمیٖن. اگر سُہ میٲنِس باغس منٛز ییٚژھِ، یہِ چھِ ہان سٲرٕے ہان یَتھ منٛز، یہِ چھِ نیچرل پَنٕنۍ، یَتھ ہَنہِ چھَنہٕ مِثال کُنہِ. بہار اِنَس سۭتی چھِ أسۍ آسن صٲبَس تہِ تکلیٖف دِوان، آسن صٲبَس سۭتۍ کَتھ کَران. آسن صٲبَس نِش چھِ أسۍ یی زاننٕچ کوٗشِش کَران کہِ اَکھ بہتریٖن تہٕ سَکسَسفُل زٔمیٖندار بَننہٕ خٲطرٕ کۭژاہ محنت چھِ ضٔروٗری. ناظریٖن، بہار آو، کُلٮ۪ن درٛاے پھٕلَے. ؤلِو ناظریٖن، یَتھ ویٖڈیوَس کُن ترٛاوو نظر، زانو ییٚمہِ ویٖڈیوُک چھُ تیٚلی فٲیدٕ ییٚلہِ یہِ ویٖڈیو اٮ۪نٛڈَس تام وٕچھون. تُہۍ وٕچھِو اَکثر باغَن منٛز چھَنہٕ زٔمیٖندارَس واقفیت کہِ مےٚ کَمہِ ساتہٕ کیٛاہ چھُ کَرُن، بٮ۪مٲرۍ کیٛاہ چھُ تہٕ علاج کیٛاہ چھُ. اکثر چھُ باغن منٛز یہِ پرابلِم گژھان، یۄس کینکر بٮ۪مٲرۍ یتھ وَنو، ہا یتھ تِم زٕ اولو دٮ۪ل ہی ورق چھُ وۄتھان چھُ، ہا تہٕ یہِ چھُ ییٚلہِ أسۍ ساینٹِفِک بیسن پٮ۪ٹھ سپرے کرو، فٔٹلایزر دِمو، یہِ چیٖز چھُنہٕ روزان کینٛہہ. اگر بدے وا کٲنٛسہِ گاو، اتھ لٔج یہِ بٮ۪مٲرۍ، یہِ چھِ بٮ۪مٲرۍ ڈِزیٖز، تہٕ اگر اتھ یہِ بٮ۪مٲرۍ لٔج، یہِ چھُ کُل تیٚلہِ یتھ دوا کران چھِ ییٚلہِ اتھ فٔٹلایزر ترٛاوان چھُ سُپرے شڈوٗل مُطابق، یُس یوٗنیورسٹی تہٕ ہاٹیکلچر یِکوٹ مُتحد بناوان چھِ. پرٛٮ۪تھ ؤریُک چھُ نوٚو شڈوٗل نیران، تتھ منٛز چھُ آسان فٔٹلایزر تہِ کیاہ دِمو، کوتاہ ریشو چھُ، کمہِ کھاد ہُنٛد کوتاہ ریشو چھُ، تہٕ بیٚیہِ چھُ سُپرے کُس أسۍ کمہِ دوہٕچ سُپرے کرو. تیٚلہِ روزِ نہٕ سۄ بٮ۪مٲرۍ کینٛہہ، کینکر بٮ۪مٲرۍ روزِ نہٕ تیٚلہِ کینٛہہ. اگر وۄنۍ کٲنٛسہِ گٔمٕژ چھُ باے دِ وے، تتھ چھُ وۄتھان اولو دٮ۪ل ہیوٗ، سُہ کھوٚسُر ہیوٗ، سُہ چھُ ظُلُن کُنہِ شراکہِ واقعہِ سۭتۍ، مگر دٮ۪ل گژھِ نہٕ وۄتھُن کینٛہہ، کھوٚسرُے یوت گژھِ وۄتھُن. تیٚلہِ چھُکھ یِوان اکھ لِکوِڈ اکھ یِوان، چھُ اکھ بَنٲیِتھ پیسٹ ہیوٗ، اکھ پیسٹ اکھ یِوان، یہِ ہسا یہِ کیاہ چھِ وَنان یہِ، سُہ چھُ اتھ یہِ پیسٹ مَتھنہٕ یِوان، مگر گۄڈٕ چھُ سُہ زٕلنہٕ یِوان. یا چھُ اتھ کاپر، سۄ چھِ وَنان کاپر پیسٹ، تہٕ یا چھُ کاپر سُپرے کَرٕنۍ، سۄ چھِ یِوان کرنہٕ بِفور اویِل سُپرے، یا ییٚمہِ ساتہٕ ہردٕ کَٹٲے کرو پَن وَسہِ، تَمہِ ساتہٕ تہِ ہٮ۪کو سُہ کٔرِتھ أسۍ میوٕ ؤسِتھ لاسٹس پٮ۪ٹھ. یا چھُ سونتہٕ اویِل سُپرے برونٛہہ کرٕنۍ، ییٚمہِ ساتہٕ نہٕ کُلِس آسہِ نہٕ وٕنۍ کِہیٖنۍ پَتہٕ ہیٚیہِ زوٗد ژامُت، تَمہِ ساتہٕ سۄ سُپرے کَرٕنۍ تَمِچ. اگر وۄنۍ گٔمٕژ چھِ کٲنٛسہِ، تٔمِس سُہ اولو دٮ۪ل ہیوٗ وۄتھان، تَتھ سُہ کھوٚسُر وۄتھان، تٔمِس چھِ تَتھ زُلُن. پَتہٕ چھُ کاپر پیسٹ یِوان بازرٕ، سُہ پیسٹ تَتھ مَتھُن کَتھ، تَمہِ سۭتۍ گژھِ سُہ ٹھیٖک. مگر خیال تھاوُن اِنسانَس اَمیُک کہِ ییٚلہِ سُپرے شڈوٗل مُطابق أسۍ یوٗنیورسٹی ہِنٛدِ رِکَمنڈیشَن مُطابق أسۍ دوا کَرو، سۄ چھَنہٕ روزان کینٛہہ. تُہۍ ؤنِو یَتھ کُلِس کیٛازِ چھِ لۄکٹِسٕے یوٗت آوُٹ پُٹ، یِژھ فٕلورِنٛگ کیٛازِ چھِ یَتھ کُلِس؟ یہِ کُل چھُ ساینٹِفِک بیسَن پٮ۪ٹھ بناونہٕ یِوان، مینٹین کرنہٕ یِوان. یہِ کُل یہِ منٛگان چھِ تی چھِس دِوان. یِتھ کٔنۍ اِنسانَس گژھِ بَتہٕ، سیُن تہٕ ترٛیش، تیٚلہِ وَنو تٔمۍ سُنٛد کھیوٚو بَتہٕ، لَنچ یا ڈِنَر، لیکِن تٔمِس چھُ تَتھ منٛز پٮ۪وان ضوٚرَتھ اَکھ بَتہٕ، سیُن تہٕ ترٛیش، تَتھ چھُ پَنُن پَنُن ریشو. ییٚلہِ تَتھ پَنُن پَنُن ریشو دِمو، تیٚلہِ کھیٚیہِ سُہ مُکمل تسلی سان بَتہٕ. یِتھَے کٔنۍ چھُ یَتھ کُلِس یی منٛگان چھُ، تَمہِ خٲطرٕ چھُ اَکھ یوٗنیورسٹی ہِنٛدۍ ساینٹِسٹ مُقرر کَران. یعنی یَتھ کُلِس کُن وٕچھو تُہۍ، یہِ چھُ مِثال آوُٹ پُٹ ییٚمیُک یُس زَن چھُ، یہِ چھُ محنتُک مِثال، تہٕ بیٚیہِ ساینَسٕچ سٲنۍ ٹٮ۪کنالجی یۄس زَن ترقی وٕنکٮ۪نَس چھےٚ، یِہوٚے بَنہِ سِکیورٹی آف اولڈ ایج، بُزرگ سہارا بَنہِ یِہوٚے. کُل چھُ تَلہٕ لۄکُٹ، مگر یَتھ چھُ آوُٹ پُٹ بِلکُل تسلی بخش. یَتھ چھُ پٮ۪ٹَٹو لٲگِتھ، سُہ پٮ۪ٹَٹو یۄس زَن سیٖٹ بَنان چھُ، سیٖٹ بَنان پٕلَس یہِ چھُ اَسہِ پنٛنہِ خٲطرٕ کھٮ۪نہٕ خٲطرٕ بکار یِوان. ییٚتہِ چھُ لیٹ لاگان، ییٚتہِ چھُ سیٖزَن لیٹ، ییٚمہِ پَتہٕ چھُنہٕ کُنہِ لاگنہٕ یِوان. یعنی بۄنہٕ چھُ پٮ۪ٹَر لوگمُت، تَتھ چھُ گُڑٲے ووتمُت سُہ. چوٗنٛکہِ چھِ أسۍ لیٹ لاگان، تَمہِ کِنۍ تَتھ گژھن اَکھ ہَتھ تہٕ وُہ دۄہ گژھٕنۍ. یعنی یَتھ منٛز چھِ سبزی، اَسہِ چھِ سبزی لٲگِتھ کَمٕے سبزی لٲگِتھ، یۄس زَن مِثال چھِ بَناوان. ہاکھ بَناوو کِتھ کٔنۍ بَناوو، اگر أسۍ پٮ۪ٹَٹو لاگو کِتھ پٲٹھۍ لاگو،
سَمَر پیٖز لاگو سَمَر پیٖز سَمَر پیٖز چھُ گژھان صرف ڈاین رٮ۪تَن منٛز تیار ییٚلہِ زَن ہَردٕ لاگو أسۍ مَٹر سُہ چھُ گژھان ٲٹھَن رٮ۪تَن منٛز تیار لیکِن سون ییٚمہِ ساتہٕ تیار گژھِ تَمہِ ساتہٕ آسان لیٹ گوٚمُت تَتھ چھِ آسان ریٹ کَم گٔمٕژ لیکِن یُس آز سَمَر پیٖز بَنہِ یہِ چھُنہٕ شَہرکِس نِش کینٛہہ یہِ بَنہِ ییٚتی شَہرَس منٛز بَنہِ نہٕ یہِ سَمَر پیٖز کینٛہہ اَمہِ خٲطرٕ گژھِ نہٕ زیادٕ ہاے ٹٮ۪مپریچَر آسُن کینٛہہ گوٚو اَسہِ کٔرۍ کَنسیپٹ تیار مےٚ کٔرۍ کَنسیپٹ تیار مگر تِمَن لُکَن خٲطرٕ یِمَن حق چھُ یہِ ییٚمہِ سُدھارنہٕ کینٛہہ روزَن والٮ۪ن خٲطرٕ کوٚر مےٚ أمۍ کَنسیپٹ تیار لیکِن لُکَن چھِنہٕ ہُشار گژھان وٕنہِ کہِ بہت دیر ہو گٔے ہے اگر وٕنہِ تہِ چھُ موقعہٕ یِمَن کیٛازِ مےٚ چھِ کٲفی عُمر چھِ مےٚ چھِ 67 ؤری عُمر آفٹَر رِٹایرمٮ۪نٛٹ کوٚر مےٚ شروٗع رایٹ فرٛام زیٖرو تہٕ نیشنَل اٮ۪واڈَس تام ترٛوو نہٕ مےٚ کِہیٖنۍ مگر ییٚمیُک فٲیدٕ گوٚژھ کرٛیڈِٹ گوٚژھ گژھُن سُتہارٕکٮ۪ن سُتہارٕکۍ چھِنہٕ اَتھ سَنان وٕنہِ کینٛہہ زٔمیٖن چھُ اٮ۪ویلیبٕل شَہرَس منٛز چھُنہٕ زٔمیٖن اٮ۪ویلیبٕل کِہیٖنۍ سُہ گوٚو کَنَسٹرٛکشَنَس منٛز سُتہارَس منٛز چھُ زٔمیٖن اٮ۪ویلیبٕل مگر لُکَن چھَنہٕ وٕنہِ لُکھ چھِنہٕ ہُشار گژھان کینٛہہ اگر لُکھ ہُشار گژھن یہِ اَپنی غُربت کو خُد دوٗر کَر سکتے ہیں اَمہِ خٲطرٕ چھِ پانہٕ محنت کَرٕنۍ سُہ گوٚو گَرِ ییٚمِس سبزی چھا پیسا بَچے گا ییٚمِس پَزِ ییٚمِس گَرِ پٮ۪ٹرو تہٕ سَمَر پیٖز چھُ مَٹر تہٕ ٲلوٕ چھُس گَرِ شےٚ رٮ۪تھ وَنٛدٕکۍ نیبَر تٔمِس مطلب ہَفتَس منٛز ترٛےٚ دۄہ تہٕ یِتھَے کٔنۍ ہاکھ بَنایہِ پِرٛزٔرٕو کَرِ أسۍ چھِ بَناوان سبزی کَران پِرٛزٔرٕو مگر زٔمیٖندارَس ہُشار سُتارنٕکۍ خاص کَر یہِ ناگ درٛاو سُتارنہٕ یہِ آب گوٚژھ نہٕ بٔنۍمِس بَکار یُن کینٛہہ گۄڈٕ گوٚژھ یِن ییٚمہِ گامکِس تہٕ لِہٰذا یہِ پٮ۪ٹرو بَدلایہِ تقدیٖر ییٚتہِ کِس روزَن وٲلِس فاینانشَل پُزِشَن کَرٮ۪س اِمپرٛوٗ سِکیورٹی بَنٮ۪س یَتھ گوٚو وٕنہِ دَہہِ دۄہ آ تقریٖباً وُہہِ دۄہ نیرِ نٮ۪بَر یہِ لگ بگ نیرِ وُہہِ دۄہہِ تۄہہِ چھُ مینٹین کَرُن کیٛاہ چھُ تہٕ پٔکِو یہِ اوس سون یَتھ ڈٔکھرِ پٮ۪ٹھ چھُ اَڑوٲنِس یہِ لَبرِس پٮ۪ٹھ چھُ یہِ ژوٗنٛٹھۍ کُل مگر کَمہِ طٔریٖقہٕ چھُ یہِ اَتھ چھُ پیرمہِ طرفہٕ والُن بٔنۍمہِ طرفہٕ کھالُن تاکہِ اَتھ گژھِ پَنٕنۍ بیس برابر یہِ کھیٚیہِ گژھِ فٔٹلایزَر برابر یہِ برابر برابر واتہِ اَتھ کھٮ۪ن تۄہہِ چھُ مینٹین کَمہِ طٔریٖقہٕ چھُ میون زٔمیٖن یِتھَے کٔنۍ چھُ زٔمیٖندارَس مینٹین کَرُن تہٕ غُربت گژھٮ۪س دوٗر تہٕ وٕنۍ چھُ موقعہٕ وٕنۍ چھُ بیٚیہِ موقعہٕ ہے لُکَن لُکھ چھِ کَران بَڑٕ لیٹ تہٕ مگر پھِر پَچھتانگہِ یَتھ منٛز چھُ اگر ییٚتہِ یَژھو آز چھَنہٕ سُتارنہٕ کِس سبزی کِہیٖنۍ اگر سُہ میٛٲنِس باغَس منٛز ییٚژھِ یہِ چھِ ہَن سٲرٕے ہَن یَتھ منٛز یہِ چھِ نیچرَل پَنٕنۍ یَتھ ہَنہِ چھَنہٕ مِثال کُنہِ یَتھ چھَنہٕ مِثال کُنہِ یہِ چھِ ہَن ییٚتٮ۪تھ تۄہہِ پوش وٕچھِو اَمہِ قٕسمُک زَرٕد پوش یہِ چھِ ہَن سٲرٕے یہِ چھُ نیچرَل تۄہہِ کیٛاہ حظ ناو مےٚ حظ آو غلام محمد مۄغری غلام محمد مۄغری روزان برٛاس برٛاس مےٚ وٕچھو تۄہہِ ییٚلہِ أسۍ پٔتمہِ پھِرِ چھُو تۄہہِ یاد کہِ ییٚمہِ ساتہٕ أسۍ آسان صٲبنِس أکِس اِنٹروَس منٛز ٲسۍ ییٚتہِ تہٕ تَمہِ ساتہٕ تہِ ٲسۍ تُہۍ أمِس سۭتۍ کٲم کَران یہِ کیٛاہ وجہ چھُ تُہۍ چھُو تَتہِ پٮ۪ٹھ قریٖب قریٖب برٛاسہِ پٮ۪ٹھ چھُو تُہۍ کھَسان سِدھارَن واریاہ دوٗر چھُ بیٚیہِ چھُو تُہۍ وٕنکیٚنَس روزدَ تہِ ماشاء اللہ تہٕ کیٛاہ باسان چھُو تۄہہِ ییٚتِنَس کٲم کٔرِتھ کیُتھ چھُ تۄہہِ باسان أمِس سۭتۍ کٲم کَرٕنۍ حضرت أسۍ حظ چھِ کھَسان تَتہِ پٮ۪ٹھ شوقہٕ سۭتۍ یوت برٛاس پٮ۪ٹھ یوت بیٚیہِ حظ چھِ ییٚتٮ۪تھ وٕچھان ییٚتٮ۪تھ نظارٕ ییٚتٮ۪تھ کینٛژھا ہیٚچھان تہِ کینٛژھا چھِ موٚزوٗرۍ تہِ کَران کینٛژھا ہیوٚچھ تہِ اَسہِ حظ ییٚمہِ باغہٕ منٛز ییٚمہِ پَتہٕ حظ أسۍ پَتہٕ صُبحن شامَن یا گَرِ تہِ پَتہٕ پنٛنٮ۪ن بَچَن تہِ حوصلہٕ اَفضٲیی دِوان حوصلہٕ دِوان وۄنۍ یِتھ پٲٹھۍ کٔرِو ہُتھ پٲٹھۍ کٔرِو تہٕ ییٚتہِ حظ ہیوٚچھ اَسہِ واریاہ کینٛہہ تہٕ بیٚیہِ حظ آیہِ أسۍ یوٚت مےٚ حظ چھُ اورٕ موٚزوٗر ییٚمہِ نِش زیادٕ بَنان مگر تَمہِ نِش حظ بہتر ییٚتی بَنان کیٛازِ عٲرَکھ شہنَر چھِ موٚزوٗرۍ حظ بَنان بِلکُل بیٚیہِ حظ چھُ ہیوٚچھ ییٚتہِ واریاہ مےٚ کوٚر گَرِ تہِ ییٚمہِ پَتہٕ واریاہ پَتہٕ مطلب ہیوٚچھ مےٚ یہِ یُس تُہۍ ییٚتِنَس کٲم چھُ اَکھ چھُ تُہۍ دۄہَس موٚزوٗرۍ تہِ کَران بیٚیہِ چھُو آسان صُبحَس نِش ہیٚچھان تہِ منٛزٕ منٛزٕ بِلکُل کال گوٚو آسان صُبحَس مےٚ حظ گٔے تقریٖباً ییٚمِس کالَس تقریٖباً 7-8 ؤری حظ گٔے مےٚ تقریٖباً ییٚمِس سۭتۍ یہِ اوس تَمہِ برونٛٹھ تہِ حظ آمُت مگر 8 ؤری گٔے مےٚ ییٚتہِ کٲم کَران مےٚ آو بَڑٕ حِساب ییٚتہِ بَڑٕ شوقہٕ سان مےٚ ہیوٚچھ تہِ مےٚ بَنوو گَرِ تہِ چھُس بہٕ کَران اِنشاء اللہ گَرِ تہِ کوٚر مےٚ یِتھَے پٲٹھۍ یِتھ پٲٹھۍ مطلب دَوا ییٚتہِ کَران یِمَے دَوا بہٕ تَتہِ تہِ کَران مگر ہیوٚچھُم ییٚتہِ چھُس گَرِ تہِ کَران وۄنۍ چھُس بہٕ بَچَن تہِ وَنان یِتھ پٲٹھۍ کٔرِو تُہۍ تہِ پٔکِو اَمہِ برونٛہہ تہِ وٕچھ مےٚ أمِس سۭتۍ کٲم کَران تہٕ آز سونٛچ مےٚ کہِ أمِس سۭتۍ کَرو کَتھ أمِس سۭتۍ أمِس نِش زوٗن کہِ یہِ چھُ وَنان کہِ مےٚ ہَسا ہیوٚچھ واریاہ کینٛہہ خاص کَر اگر أسۍ کَتھ کَرو أمۍ فار فٕلانٛگ ایریاہٕچ آسان صٲبَن کوٚر چھُ اَکھ بہتریٖن باغ اَکھ ییٚتہِ اَکھ سُہ پرٛاپَرٹی اَکھ تیار کٔرمٕژ یُس أمۍ زیٖرو پٮ۪ٹھ سٹاٹ کوٚرمُت تہٕ أمِس سۭتۍ کٔر اَسہِ کَتھ واریاہ أمۍ ووٚن کہِ بہٕ ہَسا چھُس نہ کہِ موٚزوٗری یوت ییٚتہِ کَران تہٕ بٔلکہِ بہٕ ہَسا چھُس أمِس نِش ہیٚچھان تہِ کینٛہہ تہٕ تَمہِ پَتہٕ سُہ ہیٚچھُن بہٕ ہَسا چھُس ہاوان پنٛنٮ۪ن بَچَن ہَمسایَن تَتہِ آز چھُ سونٛتُک وقت ییٚتہِ چھُ سونٛت أسۍ چھِ زٕ دَوا لیٹ سانہِ خٲطرٕ چھُ سونٛت بٔنۍمٮ۪ن خٲطرٕ گوٚو سونٛتھ لیٹ گوٚمُت سُپرے گٔے سٹاٹ تہٕ یہِ حظ یہِ گُڑٲے گٔے سٹاٹ تہٕ کھاد یہِ ہسا فٔٹلایزَر یُس زَن دِنۍ چھِ اَتھ زٔمیٖنَس کُلِس ہاٹیٖکَلچَرَس سۄ گٔے شروٗع مگر بہٕ چھُس اَکہِ پھِرِ لاسٹ پھِرِ اَپٲری
ٲخری اپارچونٹی اکھ لُکن سُہ تہرنہٕ کٮ۪ن لُکن دِوان کہِ اگر تٔمِس پنٕنۍ فاینانشل پوزِشن امپروٗ کرٕنۍ چھےٚ تہٕ تیٚلہِ چھُ تٔمِس ایگرِکلچر اڈاپٹ کرُن، سارے سبزی گرِ بناونہِ، سمر پیٖس بناوُن، پیٹیٹو بناوُن، تہٕ ییٚلہِ سیکورٹی آف اولڈ ایج گژھٮ۪س آسٕنۍ تیٚلہِ چھُس یہِ ہارٹیکلچر مین پٲٹھۍ بناوُن، تیٚلہِ چھُ وٕچھُن میٲنِس کُلِس کُن وٕچھِتھ چھُ وٕچھُن، تیٚلہِ چھُ اٹریکٹِو میٲنۍ فارمِنٛگ، میون ہارٹیکلچر چھُ اٹریکٹِو، یہِ چھُ سیکورٹی بُجرٕچ بالکُل ثٲبِت وٕنکیٚنس کٔرِتھ کہِ پنُن نیٚچوٗ بنہِ نہٕ سیکورٹی آف اولڈ ایج، کیازِ تٔمِس بنن پنٕنۍ بچہٕ، تٔمِس آسہِ پنٕنۍ لایبلٹی، پنٕنۍ ذمہٕ دٲری، یُس یہِ کُل ہارٹیکلچر یُس زن ژوٗنٛٹھۍ کُل چھُ، ٹنٛگ کُل چھُ، ڈوٗنۍ کُل چھُ، ہارٹیکلچر، یہِ ہسا چھُ سیکورٹی آف اولڈ ایج، مگر أکِس نفرس چھِ محنت کرنٕچ ضوٚرتھ، تٔمِس چھِ ماٹِویٹ کرنٕچ ضوٚرتھ، گورمنٹس تٔمِس سپورٹ دِیُن، سُہ چھُ ماٹِویٹ کرُن، چاہے ہُک بے ہُک کر کرُک زٔمیٖندارس تیار امہِ خٲطرٕ کرُن، تہٕ گرِکِس خانٛدارس یِم گرِکۍ بٲژ چھِ تِم چھِ سِمہٕ مگر ایکٹِویٹ چھنہٕ کینٛہہ، یوٚتانۍ تِم ایکٹِویٹ تِم سِمہٕ گژھن، تِہنٛدۍ فون چندس تھاوُن کرِ نہٕ مقصدٕے کینٛہہ، یِتھٕے کٔنۍ چھُ کٲنٛسہِ بچہِ گرس منٛز بٲژ ژور، اگر تِم تیار چھِنہٕ زٔمیٖندٲری کرنہٕ خٲطرٕ، زٕ گرُک خانٛدار ہیٚکہِ نہٕ کُنُے زوٚن زٔمیٖندٲری کرِتھ کینٛہہ، یہِ چھُ ٹیٖم ؤرٕک۔